ہیلو لیڈیز اینڈ جینٹلمین، تۄہہِ چھُو نہٕ تعارُف وُنہِ زِ میٲنِس فادرس مسٹر زٲہِد سٕنٛز حقیٖقت کیٛاہ چھِ۔ تِم چھِ بٔڑۍ بار بزنس مین۔ یِم یژھن تہِ چھُ بنان۔ یِمو یوٚژھ تہٕ بتھ چھُکھ مےٚ عزتُک تاج۔ آز چھُس بہٕ یژھان سارنٕے برونٛٹھ کنہِ أمِس اکھ سرپرائز یژھان دیُن۔ امہِ برونٛہہ چھِ مےٚ اکھ کتھ ونٕنۍ۔ سۄ کتھ چھِ یِتھ کٔنۍ، مسٹر زاہد خان صٲبن ہٲو اکھ زندگی منٛز کارکردگی۔ سۄ کارکردگی کیٛاہ چھِ؟ ییٚمۍ مٲلۍ مٲجۍ یہِ لیکھِتھ پرنٲوِتھ ییٚمہِ فیکٹری ہُنٛد مٲلِک بنوو، سُے مول موج سووُن ننی پتھرِ پٮ۪ٹھ۔ پانہٕ چھُ پلنگن تہٕ محل خانن منٛز زندگی گُزاران تہٕ سُہ مول موج زارنووُن ژھۄٹہٕ پھلٮ۪ن اتھٕ۔ آصف، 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 مہ کر یِم کتھ۔ مہ بد مےٚ یتھ محفلہِ منٛز راتھ۔ آصف، please, please. Hello, ladies and gentlemen, مےٚ ؤنِو تۄہہِ اکھ کتھ امہِ برونٛٹھ کہِ بہٕ دِمہٕ پننِس پاپا جی یس اکھ سرپرائز۔ سۄ سرپرائز چھِ سۄ سرپرائز چھِ مسٹر زاہد، میون دادا، دادی۔ گوٚبرا، گوٚبرا، کتہِ ٲسۍ وتہِ پھٹٕکۍ مسافر، کتہِ تُہۍ محل خانٕکۍ راجہِ؟ أسۍ نہ شوٗبو ییٚتہِ، أسۍ نہ شوٗبو ییٚتہِ میانہِ گوٚبرا۔ نہ گوٚبرا، تُہۍ چھِو پننہِ جایہِ ٹھیٖک، أسۍ چھِ پننہِ جایہِ ٹھیٖک۔ شاباش تہٕ مرحبا چھِ زاہد صٲبا، چٲنِس اَتھ لیاقتس۔ وٕچھا، أسۍ چھا وَنان، یُسُے رٔچھُم، تٔسۍ نِش رٔچھتَم خۄدایو۔ ژےٚ کَتھ کوٚرُتھ دُرٛرَکھ میٛانہِ یَتھ محفِلہِ منٛز؟ ژٕ کُس گوٚکھ؟ مےٚ چھےٚ نا ژےٚ پَتہ بہٕ کُس چھُس؟ بہٕ چھُس چون سُہ انکل جی، یُس ژےٚ لۄکچارَس منٛز دٔلیٖل اوسُے وَنان۔ مےٚ چھُنہٕ کِہیٖنۍ تہِ یاد۔ تۄہہِ چھُنہٕ کٕہٕنۍ تہِ حق سٲنِس معاملَس منٛز دخل دِنُک۔ زاہد صٲب وَنان، مےٚ چھُنہٕ یاد۔ ہے، ییٚمِس نہٕ پَنُن تہٕ پَرُن یاد روزِ، مول تہٕ موج یاد روزِ، تٔمِس کیٛاہ روزِ بیٛاکھ یاد؟ تہٕ زاہد صٲبٕنۍ خانٛدارِنۍ، گَرٕ واجِنۍ وَنان، تۄہہِ کیٛاہ حق چھُ سٲنِس مسلَس منٛز دخل دیُن؟ أمۍ چھُنہٕ شاید یہِ سبق پوٚرمُت زِ اِنسان سُنٛد فرض کیٛاہ چھُ۔ اِنسان سُنٛد فرض چھُ اکھ أکِس اکار بکار یُن، مِلژارُک سبق دیُن۔ بہٕ چھُس نہٕ یِمن پرٛانٮ۪ن کتھن ہُنٛد۔ مےٚ برونٛہہ کنہِ گژھن نہٕ یِم پرٛانہِ کتھٕ دۄہرٕ۔ رفیق صٲبا، پوٚز ووٚنُے زاہد صٲبن۔ پرٛون پلو لاگنہٕ سۭتۍ چھُ اِنسان مٲلہٕ گژھان۔ ییٚتہِ نہ چھَنہٕ سرٛٲنۍ پاک۔ وَلہٕ لگے خۄداے، وَلہٕ میٛانہِ یارٕ۔ دادا تہٕ دادی، بہٕ روزٕ نہٕ وۄنۍ یَتھ گَرَس منٛز۔ یہِ گَرٕ بَنیو وۄنۍ میٛانہِ خٲطرٕ جہنم۔ بہٕ تہِ نیرٕ تۄہے سۭتۍ۔ مگر اکھ کتھ تھٲوۍزِ زاہد صٲبا یاد، خۄداے سٕنٛدِس گرس منٛز چھےٚ دیٖری۔ اَمہِ کھۄتہٕ چھُنہٕ کینٛہہ، اَمہِ کھۄتہٕ چھُنہٕ کینٛہہ، اَمہِ کھۄتہٕ چھُنہٕ کینٛہہ۔ مسٹر زاہد، یہِ دولت، یہِ شہرت ٲسۍتَے ژےٚ مُبارک۔ بہٕ کَرٕ وَدٕ چاے۔ چاے نسا دَپ زہر۔ کُن اولاد اوسُم، سُہ تہِ گوٚوُم ترٛٲوِتھ۔ سُہ ؤرکُلو تِمو بُڈبوژو دۄیو۔ سُہ یی تیٚلی واپس، ییٚلہِ تِم بُڈبوژ مرن۔ دوٚپمَے چوٹھ کر بنٛد۔ یہِ سورُے زال وہرووُتھ ژےٚ۔ نہ تھوٚوتھس رِشتہٕ دارن لایق، نہ ہمساین لایق۔ گۄڈٕ کوٚرتھس مٲلِس ماجہِ نِش دوٗر، ادٕ وۄنۍ اوسُم کُنہِ أچھ گاش، سُہ تہِ ژوٚلُم ترٛٲوِتھ۔ پٔزۍ پٲٹھۍ، یُس پننِس مٲلِس ماجہِ سزا دی، تٔمِس چھِ پنٕنۍ اولاد سزا دِوان۔ آ، وۄنۍ کوٚرُے مےٚ فٲصلہٕ زِ بہٕ ہٮ۪مہٕ پننِس مٲلِس ماجہِ معٲفی۔ ژےٚ چھے نا دولتٕچ بۄچھِ؟ رَٹھ یہِ دولت، یہِ بنگلہٕ، یہِ گوٚوُے سورُے ژےٚ۔ آ، آ، تبسم، بہٕ درٛاس۔ یہِ چھُ مےٚ پننٮ۪ن کرمن ہُنٛد پھل۔ پوٚز پٲٹھۍ چھُ پرٛانیو ووٚنمُت، یُس یہِ وَیہِ، سُہ تہِ لونہِ۔ بہٕ ہٮ۪مہٕ ڈیڈس تہٕ بوبس معٲفی۔ ٹھٔہر گوٚبرا، بہٕ کھولے یتھ کُلُف۔ ڈیڈی، ڈیڈی، بہٕ کوٗتاہ نافلک درٛاس، بہٕ کوٗتاہ نابکار درٛاس زِ مےٚ کٔر نہٕ تُہٕنٛز حق ادٲیی۔ مےٚ دیُتمو تۄہہِ بس سزا، مگر ڈیڈی، مےٚ کٔرِو معاف، مےٚ کٔرِو معاف ڈیڈی۔ ڈیڈی، مےٚ کٔرِو معاف۔ زاہد، زاہد۔ ڈیڈی۔ کینٛہہ چھُنہٕ پرواے۔ وٕچھِو، وٕچھِو، أسۍ چھِ پننہِ جایہِ ٹھیٖک، تُہۍ چھِو پننہِ جایہِ ٹھیٖک۔ بہٕ نہ حض ژھیوٚنُس تۄہہِ نِش، بہٕ نہ حض ژھیٚنہٕ تۄہہِ نِش۔ پدمے، زاہد حض چھُے آمُت۔ بوبے، بوبے، مےٚ کر معاف۔ مےٚ کوٚرمَے ژےٚ پٔزۍ پٲٹھۍ بے وفٲیی۔ بوبے، بوبے، مےٚ کر معاف۔ بہٕ ہا درٛاس پٔزۍ پٲٹھۍ نابکار۔ کینٛہہ نہ چھُنہٕ پرواے۔ بوبے، مےٚ کر معاف۔ بوبو، مےٚ چھُ پننہِ غلطی ہُنٛد احساس۔ مےٚ دِ وۄنۍ معٲفی۔ داداجی، یِمن مہٕ دِیِو پانس کُن اتھٕ لاگنہٕ۔ یِم کمہِ بٕتھِ آیہِ تۄہہِ برونٛٹھ کُن؟ گوٚبرا، گوٚبرا، ژٕ مہٕ کھال پانس شٲستی۔ اگر شُر چھُ پِشاب کران پَلوَس، پَتہٕ چھُ نِوان مول موج سُہ پَلو ژٔٹِتھ۔ نہ، نہ، از کوٚر مےٚ یِمن معاف۔ دَپان أمِس پننہِ غلطی ہُنٛد احساس گژھِ، أمِس چھُ توبہٕ قبوٗل گژھان۔ از ہا کوٚر مےٚ یِمن معاف۔ ہر کٲنٛسہِ اولادس دِیِن مٲلِس ماجہِ ہٕنٛز خدمت کرنُک توفیٖق۔ اولادِ نافلک گوٚو سُہ کُل، یتھ نہٕ زانٛہہ بامُن چھُ یِوان، بلکہِ چھُس ہردٕے ہرُد یِوان۔